یہِ کُس کران اَتَس فون؟ یہِ کیٛاہ بِہِتھ ہا ییٚتی؟ بہٕ اوسُس أمِس کران۔ أمِس ہے بہٕ یہِ فون وون کھٮ۪وان، أمِس چھَنہٕ پَے یہِ کُس ٹھَگ چھِ۔ دورِ پٮ۪ٹھ چھِ تارَس سۄرُپھ۔ آ، بہٕ ہا ییٚتی ہا چھُس، گرے ہا چھُس۔ بہٕ اوسُس أمِس نِش۔ ہے، کٲم ٲسٕم، وَلہٕ، وَلہٕ۔ وَلہٕ، بہٕ آسہٕ ییٚتی پیٛاران۔ ییٚتی چھُس۔ ہے، ژےٚ چھُسَے پیٛاران۔ الے، میٛانہِ خۄدایا، ڈِجِٹل ژوٗر ہا۔ اے لنگیا، اے ژَلکھ کوٚت ژٕ؟ ژےٚ أڑٕے زنٛگ چھے، ژٕ کوٚت ژَلکھ؟ ژَل، ژَل۔ او فون اَنیُکھ، ہا۔ چھٔنۍ ہے میری رَٹہٕ گفارا، جیکٹ مےٚ ہیوی، مگر یورٕ چھِ مےٚ دُلَنجل چَپٕنۍ۔ مےٚ اوس گژھُن سالَس۔ بہٕ چھُس دَپان، یَتھ چَپنہِ کیٛاہ کَرٕ بہٕ؟ تہِ چھُ نفر اکھ، أمِس کرے بہٕ زیٖر زیٖر، أمِس وَنے بہٕ پاگلا، أمِس لگاوے بہٕ چپنہِ کھۄر، یہِ لگاوِ نا اورٕ بوٗٹہٕ کھۄر، رَٹہٕ بہٕ اکھ، پتہٕ لگاوٕ أمِس بیٛاکھ، أمِس کھٮ۪مہٕ بہٕ بوٗٹھ، پتہٕ گژھے بہٕ سالس۔ أتی روزِ مےٚ تہِ تتہِ لُکہٕ ہٕنٛدِس بوٗٹس عزت، ییٚمہِ آیہِ چھُ بوٗٹھا تتہِ آسان 10 ہِنٛدۍ 10 وٕچھان تِم میٲنِس بوٗٹس، ژکہِ آسہِ تِمن پَیی، یہِ آسہِ أمۍ کھیوٚمُت نفرس بوٗٹھ۔ بہٕ درٛاس ہے بہٕ۔ پکان تہِ نفر پھسیٛاو۔ ہے پاگلا۔ ہے، أسۍ چھِ لُکہٕ مغز چھُکھ۔ ژٕ کَتیُک چھُکھ؟ ہے پاگل چھُکھ۔ دٮ۪ماغ چھُنہ کِہیٖنۍ ژےٚ؟ ہے، ژٕ چھُکھ پاگل یارٕ۔ ہے، پاگل، ہے۔ پاگلا۔ یارٕ، ژٕ روٗز ژےٚ ہاوَے بہٕ۔ اکھ بوٗٹھ کھۄر بنیٛاو۔ یہِ أمِس بیٛاکھ کھیوٚن۔ نوٚو بوٗٹھ ہے چھُ۔ وۄنۍ لگاو أمِس بیٛاکھ، أمِس کھالے بہٕ شرارت۔ ہے، پاگلا۔ ژٕ چھُکھ پاگل اِنسان مگر۔ ژےٚ کَپٲرۍ لگوو چپنہِ کھۄر؟ کٲڑۍ چھیا سیٚٹھ؟ ہے، ژےٚ ما چھِ یارٕ کٲڑۍ ڈٔلمٕتۍ؟ پاگلا۔ پاگل کٔمۍ ووٚن؟ اَدٕ کیٛاہ چھُکھ ژٕ پاگل چھُکھ نہٕ، اَدٕ کیٛاہ چھُکھ؟ ژےٚ ہاوَے بہٕ، ژےٚ ہاوَے بہٕ۔ بوٗٹھ کِنہٕ کِہیٖنۍ نہٕ؟ بوٗٹھ دِ۔ گٔے وۄنۍ کَتھ، یورٕ ٹھٔسمٕژ ژُرٕ چَپٕنۍ، اورٕ اوٚنُم نوٚو بوٗٹھ۔ وۄنۍ کیٛاہ چمکاوَن بہٕ یہِ؟ کَرَس تٕسا وٕسا، وۄنۍ گژھٕ بہٕ سالَس، أتی وَنَن تِم، "ہے نسا، ہے نفرا، ہے آو یارٕ۔" کیٛاہ گٔے کٲم؟ پَرٕ نیر سا، یہِ سا دِیہِ۔